اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز پرناو بہٕ پٲنٛژمہِ جمٲژ ہٕنٛدٮ۪ن بچن کٲشِر کِتاب۔ ٹاٹھیو بچو، تۄہہِ چھُو پَے کہِ راتھ کوٚر اَسہِ شروٗع سبق کشتوار۔ کشتوار سبق پوٚر اَسہِ راتھ نٮ۪صفہٕ، یعنی کہِ اَسہِ پوٚر ٹاٹھیو گوٚبریو راتھ یہِ کہِ یوٚتَنٮ۪تھ، یعنی کہِ اَتہِ کُلۍ کٔٹۍ تہٕ گاسہٕ زٲژ۔ آز پَرو أسۍ ییٚمہِ برٛونٛہہ کُن بیٚیہِ یہِ سبق۔ تہٕ تُہۍ کھُلٲیِو سٲری بچہٕ پَنٕنۍ پَنٕنۍ کِتاب، پیج نمبر 94۔ کشتوار چھُ اکھ پرٛون علاقہٕ۔ راج ترنگی منٛز چھُ اَمیُک پرٛون ناو کاشت واٹ لیکھِتھ۔ یہِ چھُ سنسکرت زبٲنۍ ہُنٛد لفظ۔ دپان، کٔشیٖرِ منٛز ییٚلہِ ناگ زٲژَن ہُنٛد قبیٖلہٕ بسنہٕ لٔگۍ، تِمو منٛز تٔرۍ کینٛہہ کشتواڑ علاقس کُن تہِ۔ کشتواڑ زٲنِتو بیٛاکھ کٔشیٖر، مگر لۄکٹ مۄکٹ۔ ییٚتہِ تہِ چھِ مُختٔلِف مذہبن ہٕنٛدۍ لُکھ لسان بسان۔ ییٚتہِ چھُ کینٛہہ مُقدس جایہِ، مثلاً سید شاہ محمد فرید الدین بغدادی رحمتہ اللہ علیہ تہٕ تس سٕنٛدِس فرزند شاہ اسرار صٲبٕنۍ روضہٕ تہٕ نیل کانٹ مندر۔ کشتوار سرایہِ منٛز چھُ اکھ کھُلہٕ ڈُلہٕ مٲدان، یتھ چوگان ناو چھُ۔ پتہٕ کالہِ اوس اتھ مٲدانس منٛز ہالہِ گِنٛدنہٕ یِوان۔ کشتواڑُک آب و ہوا چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ رٮ۪تہٕ کالہِ خۄشگوار، گرم تہٕ ونٛدٕ کالہِ سخ تۭر۔ ییٚتہِ چھِ مٮ۪وٕ تہِ تِمَے وۄپدان، یِم کٔشیٖرِ منٛز وۄپدان چھِ۔ مثال، ٹنٛگ، ژوٗنٛٹھۍ، ژیرٕ، گِلاس، ژٕنَن، ٲر بیترِ۔ کشتواڑٕکۍ لُکھ چھِ کٲشُر بولان، مگر کینٛہہ آواز تہٕ لفظ چھِکھ بیوٚن۔ ییٚتہِ چھِ کینٛہہ بٔڑۍ شٲعر تہٕ گونامہٕ تہِ ؤتھمٕتۍ۔ رسا جادونی، جانباز کشتواری تہٕ کمانکار کشتواری سُنٛد ناو کٔمۍ چھُنہٕ بوٗزمُت؟ یِم چھِ ییٚتہِ روزان ٲسمٕتۍ۔ آز تہِ چھِ ییٚتہِ واریاہ شٲعر تہٕ دانشور۔ آز گوٚو یُتُے۔ دوٚیمہِ چِٹھِ منٛز لیکھَے بہٕ بیٚیہِ کینٛہہ تہِ۔ چٲنِس جوابَس پرٛاران، چٲنۍ وٮ۪س نیلوفر۔ تہٕ گوٚبریو، چھُ أزیُک سبق۔ تہٕ بہٕ پرناو تۄہہِ دوٚیمہِ پھِرِ بیٚیہِ، بیٚیہِ وَنہٕ بہٕ اَتھ سۭتۍ سۭتۍ تۄہہِ تھوڑا معنی۔ کشتواڑ چھُ اکھ پرٛون علاقہٕ۔ دوٚپُن، یُس یہِ کشتواڑ چھُ گوٚبریو، یہِ ہسا چھُ پرٛون علاقہٕ۔ کیٛاہ چھُ؟ پرٛون علاقہٕ۔ راج ترنگی منٛز چھُ اَمیُک پرٛون ناو کاشتواڑ۔ تہٕ راج ترنگی منٛز کیٛاہ چھُ اَمیُک پرٛون ناو؟ کاشتواڑ لیکھِتھ۔ یہِ چھُ سنسکرت زبٲنۍ ہُنٛد لفظ۔ یہِ کاشتواڑ یُس چھُ، یہِ چھُ گوٚبرو کَمیُک لفظ؟ سنسکرت زبان۔ سنسکرت زبان ٲس برٛونٛہہ ییٚتہِ کشمیٖرَس منٛز بولنہٕ یِوان۔ دَپان، کٔشیٖرِ منٛز ییٚلہِ ناگ زٲژَن ہٕنٛدۍ قبیٖلہٕ بسنہِ لٔگۍ، تِمو منٛز تٔرۍ کینٛہہ کشتواڑ علاقس کُن تہِ۔ دَپان، ییٚلہِ ہسا ناگ زٲژَن ہٕنٛدۍ لُکھ کٔشیٖرِ منٛز بسنہِ لٔگۍ، ناگ زٲژ چھِ گوٚبرو، یِم ٲسۍ دیوَن ہٕنٛز اکھ ذات۔ دوٚپ، ییٚلہِ ہسا یِہٕنٛز قبیٖلہٕ کشمیٖرَس منٛز بسنہِ لٔگۍ، دوٚپ، تِمو منٛز ہسا تٔرۍ کینٛہہ کشتواڑ علاقس کُن تہِ۔ کشتواڑ زٲنِتو بیٛاکھ کٔشیٖر، مگر لۄکٹ مۄکٹ۔ دَپان، یُس یہِ کشتواڑ چھُ گوٚبرو، یہِ مٲنۍتو تُہۍ، یہِ چھِ بیٛاکھ کٔشیٖر، مگر کیٛاہ کٔشیٖر چھِ؟ لۄکٹ مۄکٹ کٔشیٖر۔ ییٚتہِ تہِ چھِ مُختٔلِف مذہبن ہٕنٛدۍ لُکھ لسان بسان۔ دَپان، یَتھ کشتوارَس منٛز تہِ ہسا چھِ مُختٔلِف مذہبن ہٕنٛدۍ لُکھ لسان تہٕ بسان۔ یہِ کُس چھُ وَنان؟ یہِ چھِ لیکھان بیٚنہِ نیلوفرس پنٕنۍ فرٛٮ۪نٛڈ، وٮ۪س۔ ییٚتہِ چھِ کینٛہہ مُقدس جاے، مثلاً، دوٚپمَس، ییٚتہِ تہِ چھِ کینٛہہ مُقدس جاے، مثلاً، کُس کُس چھُ؟ سید محمد فرید الدین بغدادی رحمتہ اللہ علیہ تہٕ بیٚیہِ کیٛاہ چھِ بیٚیہِ تَس سٕنٛدِس فرزند شاہ اسرار صٲبٕنۍ روضہٕ تہٕ نیل کانٹھ مندر۔ دوٚپمَس، ییٚتہِ تہِ ہسا چھِ کینٛہہ ریاست، مثال، یِم زیارتہٕ۔ دوٚپُن، کُس کُس زیارت چھِ؟ سید شاہ محمد فرید الدین صٲبٕنۍ بغدادی صٲبٕنۍ، یا تٔمۍ سُنٛد نیٚچو یُس اوس، ییٚمِس ناو اوس شاہ اسرار صٲبٕنۍ، دَپان، تِہُنٛد روضہٕ ہسا چھِ ییٚتہِ، بیٚیہِ ہسا چھِ ییٚتہِ نیل کانٹھ مندر۔ کشتوار سرایہِ منٛز چھُ اکھ کھُلہٕ ڈُلہٕ مٲدان، یَتھ چوگان ناو چھُ۔ دوٚپ، یُس کشتوارٕچ سرحد چھِ، دوٚپ، اَتھ منٛز ہسا چھُ اکھ کھُلہٕ ڈُلہٕ مٲدان۔ اَتھ مٲدانَس چھُ ناو چوگان۔ کیٛاہ چھُ گوٚبرِو اَتھ مٲدانَس ناو؟ چوگان۔ کیٛاہ چھُ اَتھ مٲدانَس ناو؟ چوگان۔ یہِ کَتہِ چھُ؟ کشتوارَس منٛز۔ کشتوار چھِ یعنی کہِ أکِس سرایہِ منٛز۔ پتہٕ کالہِ اوس اَتھ مٲدانَس منٛز ہالہِ گِنٛدنہٕ یِوان۔ دَپان، پتہٕ کالہِ ہسا ٲسۍ اَتھ مٲدانَس منٛز گِنٛدان کَتھ؟ ہالہِ۔ کشتواڑُک آب و ہوا چھُ کٔشیٖرِ ہِنٛدۍ پٲٹھۍ رٮ۪تہٕ کالہِ خۄشگوار، گرم تہٕ ونٛدٕ کالہِ سخ تۭر۔ دَپان، کشتواڑُک آب و ہوا تہِ چھُ یِتھَے پٲٹھۍ یِتھ پٲٹھۍ کشمیٖرَس منٛز، یعنی کہِ رٮ۪تہٕ کالہِ یَتھ منٛز آسان واریاہ اَصٕل تہٕ گرم، مگر ونٛدَس منٛز چھِ آسان سخ تۭر۔ ییٚتہِ چھِ مٮ۪وٕ تہِ تِمَے وۄپدان، یِم کٔشیٖرِ منٛز وۄپدان چھِ۔ دَپان، ییٚتہِ تہِ ہسا چھِ تِمَے مٮ۪وٕ وۄپدان، یِم کشمیٖرَس منٛز مٮ۪وٕ وۄپدان چھِ۔ مِثالے کُس کُس؟ ٹنٛگ، ژوٗنٛٹھۍ، ژیرٕ، گِلاس، ژٕنَن، ٲر بیترِ۔ چھِ حظ وَنان؟ یعنی کہِ ییٚتہِ تہِ چھِ ٹنٛگ، ییٚتہِ تہِ چھِ ژوٗنٛٹھۍ، ییٚتہِ تہِ چھِ ژیرٕ، ییٚتہِ تہِ چھِ گِلاس، ییٚتہِ تہِ چھِ ژٕنَن۔ یِتھَے پٲٹھۍ چھِ یِم کشتوارَس منٛز تہِ۔ کشتوارٕکۍ لُکھ چھِ کٲشُر بولان، مگر کینٛہہ آوازٕ لفظ چھِکھ بیوٚن۔ دَپان، کشتوارٕکۍ یِم لُکھ چھِ، یِم تہِ ہسا چھِ کٲشُر بولان، مگر یِمن چھِ کینٛہہ لفظ سانہِ نِش مُختٔلِف بیوٚن۔ ییٚتہِ چھِ کینٛہہ بٔڑۍ شٲعر تہٕ گوٗن مات ؤتھمٕتۍ۔ ییٚتہِ ہسا چھِ کینٛہہ بٔڑۍ بٔڑۍ شٲعر تہٕ گوٗن مات ؤتھمٕتۍ۔ رسا جادونی، جانباز کشتوٲری تہٕ کماکار کشتوٲری سُنٛد ناو کٔمۍ چھُنہٕ بوٗزمُت؟ دَپان، یُس یہِ جانباز کشمیٖری، رسا جادوٗگری، رسانی جادونی چھِ، رسا جادونی یا یہِ کمکار کشتوار، تہٕ یِہُنٛد ناو کٔمۍ چھُنہٕ بوٗزمُت؟ یِم چھِ ییٚتی روزان، تہٕ یِم ہسا چھِ ییٚتی روزان۔ آز تہِ چھِ ییٚتہِ واریاہ شٲعر تہٕ دانشور۔ آز تہِ چھِ ییٚتہِ واریاہ شٲعر تہٕ دانشور کَتہِ؟ کشتواڑَس منٛز۔ آز گوٚو یُتُے، دوٚیمہِ چِٹھِ منٛز لیکھَے مےٚ بیٚیہِ کینٛہہ تہِ۔ دوٚپمَس، آز ہے گوٚو میٛٲنۍ فرٛٮ۪نٛڈ یُتُے، میٛٲنۍ ویسہِ آز گوٚو یُتُے، دوٚیمہِ چِٹھِ منٛز لیکھَے بہٕ بیٚیہِ کینٛہہ۔ چٲنِس جوابَس پرٛاران، بہٕ چھَسے چٲنِس جوابَس پرٛاران۔ چٲنۍ وٮ۪س، یعنی کہِ کُس ٲس أمۍ سٕنٛز وٮ۪س؟ نیٖلوفر۔ چھا سا گوٚبرو؟ ٹاٹھیو بچو، آز پَرو أسۍ یُتُے۔ صُبحَس پَکو أسۍ نِمہِ سبقُک برٛونٛہہ کُن، یعنی کہِ سبق چھُ گوٚبرو یُتُے۔ صُبحَس لیکھو أسۍ نِمہِ سبقٕکۍ یِم پٔتِس یَتھ سوال چھِ دِتھ، یِم۔ آز گوٚو یُتُے۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ خۄدا صٲب کٔرِنو پَنٕنۍ حِفاظت۔ خۄدا حافظ۔